مژ کر تلو۔ ؤنِو، بہٕ کتہِ ماجہِ کتہِ نیرِ أمِس داغ؟ وَن حظ بیٚیہِ۔ آے، سُہ ودان میون کانٛہہ چھُنا خۄدایا۔ مےٚ عباسس ہیوٗ بوے اوس خۄدایا۔ تس وتھرٕنۍ سیٚکھ بدنس لجمژ کر۔ بہٕ کَلہٕ تُہۍ چھِو امام حسین، مےٚ چھُنہٕ زیادٕ پَرُن، بہٕ پَرٕ یِمَے زٕ ترٛےٚ پَرٕ، مگر تُہۍ دِیِو کَن۔ ییٚلہِ فاطمہ زہرا آیہِ، صاحبِ کِتاب وَنان، دَپان مویبو، پوٚتُر دۄکھ چھُ ماجہِ کران۔ اگر بہٕ یکوَن پورے چھُس، مِصرٕ وَنہٕ بہٕ، مگر وَدُن باتھ تھٲیِو سۭتۍ۔ تۄہہِ چھُو عادت وَدان وَدان وَننَس۔ تھٔکمٕتۍ چھُوا، کیٛاہ چھُوا، خۄدا بہتر زانان۔ مگر ییٚلہِ حضرت زہرا نیرِ، پالو، پانَس پالو پھُلہِ، مگر یہِ پالوٕچ زخم گوس مُچھِ۔ ہُہ پوٚتُر دود روٗدُس یاد۔ دَپان، پوٚتُر دۄکھ چھُ ماجہِ کران جلال۔ تھاوان۔ بھلائی گوٚو، بھلائی گوٚو، یِہوٚے گوٚو پَرُن، یِہوٚے گوٚو پَرُن۔ اما پوٚتُر دۄکھ وۄنۍ تہِ چھُکھ ماجن یِوان مزٕ۔ پیش آے فاطمہ زہرا، پُتر دادِکۍ مُشکِلو۔ لیلہٕ کران۔ خانہٕ مالہِ پوٚت روٗد آے پوٚتُر اَمار لیلہٕ کران۔ یہِ چھِ کٲفی۔ اللہ تعالیٰ کٔرِن بیکہِ فاطمہ زہرا۔ اَسہِ چھِ پتہ، أسۍ چھِ گۄناہ گار۔ خدایا قسم چھِ جناب زہرا سلام اللہ علیہا۔ ناگ، چشمہٕ، ناگ، وٮ۪تھ، یِم سٲری چھِ ہۄکھمٕتۍ۔ قسم چھِ فاطمہ زہرا سٕنٛدٮ۪ن تِمن اَرسَرن، پروردگارا بارانِ رحمت کر عطا۔ قسم چھِ فاطمہ زہرا سلام اللہ علیہا سٕنٛدِ تمہِ آزارُک۔ أسۍ چھِ مانان، أسۍ چھِ گۄناہ گار۔ سون دعا چھُنہٕ ہیوٚر تام واتان کینٛہہ۔ مگر جناب زہرا سٕنٛدٮ۪ن مُناجاتن ہُنٛد چھُے قسم۔ سۄ نٔر ٲسٕس پھُرنِتھ۔ ییٚلہِ قنوت ٲس پران تہٕ کمہِ ارمان ٲس سۄ نٔر تھوٚد تُلان۔ کٲنٛسہِ کٔرٕن نہٕ شکایت۔ خدایا، خدایا، قسم چھِ امام حسین۔ پروردگارا، پروردگارا، خۄشک سٲلی نِش دیٖزِ نجات۔ بارانِ رحمت کر عطا۔ از بارانِ غضب دِ نجات۔ لیلہٕ کران۔ ادٕ سابقہِ۔ سۄرگہٕ درٛاے پوٚتُر مایہِ، کوٚت وٲژ، وٲژ۔ آہ نالہ ژھٹان۔ ییٚتیو حسین میانہِ برا خدا دِتم۔ بلال صٲبنہِ اجازت، یہِ اکھ جملہٕ ونہٕ بہٕ۔ تۄہہِ چھو پتہ یہِ کیازِ ووٚننس؟ یہِ کیازِ ووٚننس؟ برا خدا۔ تیٚلہِ ونٮ۪س، میٛانی درٛے، مےٚ دِتہٕ آلو۔ ییٚلہِ توبوٗدس منٛز فاطمہ زہرا ٲس، پتہٕ کوٚرُکھ آلو حسینس، پتہٕ کوٚرُکھ امام حسینس آلو۔ دوٚپُکھ، مےٚ چھِ دٮ۪د ژھانٛڈان۔ پتہٕ ووٚن فاطمہ زہرا سلام اللہ علیہا شاید پننِس گوٚبرس، دوٚپنس، گوٚبرا، ییٚتہِ کَڑِ نرِ نٮ۪بر مےٚ، ییٚمہِ توبوٗد منٛزٕ ژھونڈُکھ مےٚ، پگاہ ییٚلہِ بہٕ پوٚتُر مرگہٕ سۭتۍ وَٹہٕ وَٹہٕ آسہٕ وٲلِتھ، اَتہِ کَرِ مےٚ آلو ژٕ۔ سٲری، سٲری ذاکرین، واعظین، نوحہ خوان، مدح خوان، شعرا کرام، سٲری تھاوُکھ بہٕ صحیح سلامت۔ یہِ عدیل مرتضیٰ صٲب چھُ بٮ۪مار۔ بحقِ حضرت فاطمہ زہرا تسٕنٛدِس دٲدِس کر پننہِ دوا خانُک دوا۔ ییٚتہِ حسین میانہِ برا خدا دِتام۔ تۄہہِ منٛز چھا کانٛہہ ودن وول أمِس ودان ودان وَنہِ؟ بابا سۄرگہٕ درٛاے ساے، سمکھنہِ آے ساے، حسین میانہِ۔ بیٚیہِ چھُ جناب زہرا سُنٛد آبا و اجداد تُلُن نَرِ۔ پرٛٮ۪تھ کٲنٛسہِ جناب زہرا، فاطمہ زہرا سٕنٛدِ ناوٕ تُلِو نَرِ۔ ژےٚ کتھ جایہِ مےٚ مرنہٕ چانہِ رٲوٕم پتہٕ کر تام۔ چھَسَتھ نہٕ پرزنانَے، سٔرِس تہِ پوٚتروو چھَسَتھ۔ تۄہہِ پوٚروٕ سٮ۪ٹھاہ، ووٚدوٕ سٮ۪ٹھاہ، مگر موج چھےٚ یہِ، ییٚلہِ یہِ بدنس پٮ۪ٹھ وٲژ، آلو کوٚرُکھ، دوٚپنس، "گوٚبرا، مےٚ نا موقعہٕ زیادٕ ییٚتہِ بیٚہنس کینٛہہ۔ مےٚ نا چھُنہٕ زیادٕ کالس ییٚتہِ بیٚہنس موقعہٕ کینٛہہ۔ اَتہِ کُس کرِ آلو؟ اَتہِ ما چھُ سرٕے؟" شاید موج چھےٚ سمجھان، اگر امام حسین بدنس یہِ حرکت آسہِ، اتھ بدنس اگر حرکت لٔجمٕژ آسہِ، فاطمہ زہرا آسہِ بحیثیت موج سمجھٲومٕژ، نیٚچوٗ چھُ مےٚ ونان، کیازِ بیٚہکھ نہٕ میٲنِس بدنس پٮ۪ٹھ؟ اے، یہِ مسافر بدن چھُ، بہٕ وٕچھٕ تۄہہِ کوٗتاہ محبتہ چھُ۔ بہٕ کرو یہِ ہدیہٕ، کرو یہِ مِصرٕ تٔمۍ سٕے۔ کیٛازِ یتھ امام بارس ژوٗر زٲلِتھ، تٔمۍ سٕنٛدِس وٲنٛجس ناو ژوٗر دزٲنی۔ بڑٮ۪ن بڑٮ۪ن محلن تتہِ بجہِ بجہِ، بجہِ بجہِ لایٹہٕ زٲلِتھ، مگر تٔمۍ سٕنٛدِس وٲنٛجس نہٕ ژوٗر دِنس اجازت، زالنس کینٛہہ، سلام کرنس نہٕ، تھوٚد کلہٕ تُلنس نہٕ اجازت۔ مگر کیٛازِ ووٚننس؟ دوٚپنس، بہٕ ہٮ۪کے نہٕ ییٚتٮ۪تھ زیادس کالس بِہِتھ کینٛہہ۔ دوٚپنس، کیٛازِ موج؟ دوٚپنس، پوٚترو، بہٕ کرٕ ہاے۔ مےٚ چھُ حضرت زہرا پٮ۪ٹھ یقیٖن، ییٚمِس سمجھ یی نا، وَدَن باقی ورٲے روزِ نہٕ کینٛہہ۔ چاہے تِم لۄکٕٹۍ ٲسۍتن یا بٔڑۍ ٲسۍتن، یہِ چھُ مےٚ ووٚنمُت مِثلہٕ، مےٚ چھُس مُلکہِ پٮ۪ٹھے یقیٖن چھُ مےٚ تُہۍ ؤنِو سٲری۔ بہٕ کَرٕ ہاے ییٚتی مُقام، اما چھُم گژھُن۔ بیٚیہِ ؤنِو، بیٚیہِ ؤنِو، یاد ؤنِو۔ ییٚمِس واتُن چھُ سُہ واتہِ، ییٚمِس واتُن چھُ سُہ واتہِ۔ پتہٕ مےٚ چھُ یاد پَرُن۔ آ مٲلۍ ؤنِو، کوٗر ہسا مُصیٖبتس لٔجمٕژ چھےٚ حُسین میون۔ بہٕ کَرٕ ہاے ییٚتی مُقام، اما چھُم گژھُن۔ اے ترٛاوٕنۍ کورِ مایو، نعت بوز وَنَے، زینب مایہِ۔ بہٕ کَرٕ ہاے ییٚتی مُقام، اما چھُم گژھُن شام۔ زینب مایہِ۔ سۄ چھےٚ مجبوٗر مٔنٛزِل بیس دوٗر۔ سۄ بے کس تھٔچی پھیران شہرن پھیران۔ وۄنۍ کیٛازِ آیَس بہٕ؟ وۄنۍ کیٛازِ آیَس بہٕ؟ مےٚ چھُ مول آمُت۔ رس رس بدنس۔ آمُت کرہے نالہٕ۔